تفسیرس منچ لیکھت مشات از اخ باندی فراونس فراونس واریا ظالم بادشاہ یم واریا ظلم وس کورمت اور سوس دعوا کرن ربوبیت انا ربکم الاعلی سوس دمن بوشس رب یوس نو مانیس تمس سو سزا دیون مشاتا باندی اس یس امس کوڑن تہ خدمت کرن اند گرواجی تہ خدمت کرن اک لٹ چھ کوڑی کنگے والن کنگے پہ اتھ مز پتھر یتھی پتھر یوت پے ام یوت حضرت موسیٰ علیہ نبی علیہ السلام سن رب سن ناو یعنی اللہ پاک سن ناو ام مشاتا باندی ام کوڑی ونس چہ کم سن ناو ہتو چھ پنس رب سن ناو دمس چون رب کس چھ دمس حضرت موسیٰ سن رب تم نے سکھ نا میرس مالس رب مانن کی تم نا سری مانن حس تمہیں سکھ نا میرس مالس مانن کی دس نا چانس مالس حس مانن بہ مانے چون مول کت گو رب یہ بشر یہ انسان بہرحال ام سکھ نا میرس مالس مانن رب کی دس سہ کت ہس تھی بشر سہ محتاج رب گو سہ اس کس محتاج آس نک بہن ون مالس تھی پائے میون مول کیا کر پھرونس ونان میکھو والا مطلب سہ سزا دن سہ میکھ ٹھسان انسان یہ گئی ون امس پنس مالس فراونس مس والد صبا اس میں باندی مشاتا خدمت کران سی گمت قائل حضرت موسیٰ علیہ نبی علیہ الصلوۃ والسلام سن سی تم رسالت قبول کران تم سب رب سن ربوبیت قبول کران دس اچھا میانہ سلطنتس مز اور مین باندی اخ حقیر باندی یہ کرے میون انکار میانہ ربوبیت انہ سا رٹت انہ رٹت مشاتا باندی یتھی انہ رٹت فراون اس ون سا پھیرکھا واپس چون اوقات کیا چھت پڑھ کر رکھ میں ان دوس فقضی ما انت قاز انما تقضی هذه الحیات الدنیا اے فرعون یہ تگی تکار یہ سختی میں پٹھ کر یہ تکلیف سے میں واتنا ایک تم واتنا فقضی ما انت قاز یہ چلی تکار انما تقضی هذه الحیات الدنیا اگر سے چلی سو چلی بت یہ دنیاوی زندگی میں یا دنیا میں ہیک میں تکلیف تہ مصیبت واتن مے ہیک سزا دت البتہ آخرت من چون بس چل ات پک چھ سہ بس چون سزا اوت تام دنیا تام یہ وی کر خوش گھی تہ کر البتہ ایمان ترا بہ کی بہرحال یہ آئی باندی ان دکھ پن فوجن کہ لٹائی ہن زمینس پہ آئی زمینس پہ لٹاؤن اور امس آئی یپ میک ٹھاس یت اتس تہ اتس تورن دشونی آئی میک ٹھاس زمین مز آئی بند کر اور دپک نیر سا امس لکوٹ اخ بچی دود چون اخ بچی سہ تین رٹت یوٹ آئی ست لکوٹ بچی سہ آئی امس سینس پہ تھاؤن لکٹ بچی آ دود چون یتھی سہ امس سینس پہ یوت آئی تھاؤن تم لوگ فورن پنہ ماج ہند دود چون فرانا دپس اگر مانک مے ربوبیت ٹھیک اگر نا مانک یہ بچی کرنا یہ سینس پہ قتل افسان حس یہ حقیقت حس یعنی اخ انسان کر تصور کہ اخ موج تل لٹائت اور امس اک چیز مطالبہ یہ کر مان میون ربوبیت چون جان تہ بچہ چانہ بچی ہند اور سہ بچی اس موسوم آس اور امس چھات کن ونکس دود آس ام دس فراون بہ مانے نا کی ہرگز مانے نا بہ کی فراون فوجس حکم تم آئی کل تلوس امی سات امس بچی تھوڑا کتابن من لکھت کہ سوری خون لالو امس چھاتی تو بتنے مبارکس یہ گھس تم سی ماج پائے حس کہ تمہ سات کیا آس تمس انسان مہ ہیکہ تصور کر بہرحال امس کیا کر امس آئی ساری پلو نبر کڑنا ساری پلو آئی نبر کڑنا کڑو سا ام سن پلو نبر فراونس ترے چیز یل سزا دی ہا اخس میکھ ٹھاسن سہ بیس بش انن نیل نیل بش اس انن خطرناک زہریلا بش بیس صرف انن اور بیس سہ انن یل کا سزا دی دمک انجوک سہ بش گڈ آئی بش انن امس آئی ساری سی بدنے مبارکس پہ تراؤن تھی اکس اکس جائے ٹپ دون تھی اکس اکس جائے تڑپن چھ البتہ ہیکن چھن بچیر ہلائت پن پان سر سے یل تمو ٹپ دس کیئر ٹائم گو ات ست گئی شہید رضی اللہ تعالیٰ عنہ فراون گو خوش واپس گو پنس محل خانس من داخل دون پنس دشمنس دتم سزا ساری وچن وی کر میری نافرمانی وی مانن ساری مے روب تم دپن وچھ سا امس باندی کی سزا ملو یتھی اندر ژاو خوشی خوشی ژاؤ پنہ گھر واجن حضرت آسیاس ون اس وچھتا پنس مجرمس کیا سزا دت تم دس چکی یوتا سخت دل بدبختہ چہ کورت اکس ماجہ ہندس سینس پہ کورت ثہ اخ بچی قتل اور سہ بچی اس دود اس چون چہ شینا انصاف تہ گھن کہ چون دل چھ یوتا سنگ دل گومت چھنا انصاف گھن بہ خوش تر فیلس پہ ات عمل پہ خوش چھنا کہین احساس گھن چھ درند ہو باسان چہ مجھے انسانیت لبن سہ ما سہ دین مانن یس سہ باندی مان سا بالکل صاف بوز میان طرف یس سہ باندی یت دینس پہ اس مجھے سہ دین خبر کر قبول کر اچھا یہ گرک حالہ یہ درو شرارت ہوت دس اگر نا مانک چت لگی ون سزا اس لیے کر ست تیاری گو یہ جلدی دن پن دربار انہوں سا رٹت میان گھر واجن تس ملکہ یم سلطنت آئی حضرت آسیہ تہ بلاؤن یتھی آئی بلاؤن فراون دپس اگر ون تہ مانک ون تہ اجازت ون تہ مان ث بادشاہ بادشاہ یم محلک
مٔلکا چھکھ ژٕے، خٲدِم چھی ہزارَن منٛز چھی خٲدِم تَتہِ تھٲمٕتۍ، اِشارٕ چھےٚ کَران تہٕ خبر کۭتیٛاہ خٲدِم چھِ جمع گژھان، اگر نہٕ مانکھ سورُے نِمَے بہٕ چھیٖنِتھ، لِباس یی کَڑنہٕ سورُے یی ژےٚ چھیٖنہٕ ژےٚ نِش، ژٕ بادشاہ باے روزَکھ نہٕ، بہٕ ژھٕنَن حقیٖر تہٕ ذٔلیٖل ژھٕنَتھ ژٕ یِمَن سارنٕے تھی کٔرِتھ. اَنہٕ دوٚپَس نہ، یَتھ کَتھِ پٮ۪ٹھ بہٕ ڈَٹییَس سۄ کَتھ ترٛاو نہٕ بہٕ وۄنۍ. بہرحال أمۍ ووٚن یِمَن کہِ کٔڑِو سا پَلو. کٔمِس کٔڑِو پَلو؟ حضرت آسیَس. تِم گٔے حٲران، دوٚپُکھ بادشاہ بایَس اوٚتام، دوٚپُکھ نہ میون حُکُم چھُ یہِ کَڑیو أمِس پَلو. آیہِ أمِس پَلو کَڑنہٕ، حضرت آسیا لِٹاونہٕ رضی اللہ تعالیٰ عنہ، أمِس آیہِ میکھ ٹھاسنہٕ یِتھٕے پٲٹھۍ. اور یِمَن دوٚپُن کہِ تُہۍ کٔرِو أمِس کٲم، أمِس چھِنہٕ سَرَف تہٕ گُنَس ترٛاونہِ، أمِس کٔرِو تُہۍ کٲم، یہِ مُسلہٕ یُس چھُ یہِ ژھٕنِو تھوٚد تُلِتھ جِسمہِ مُبارکہٕ پٮ۪ٹھ. آیہِ بٕلیڈ اَننہٕ اور اَکھ اَکھ خال أمِس سٲرٕے بدنہِ مُبارکَس تھوٚد تُل، سٲرسٕے بدنہِ مُبارکَس آیہِ خال تُلنہٕ. اللہ پاک سٕنٛز شان کہِ حضرت آسیا روٗز زِندٕ، یہِ گٔے نہٕ شہیٖد، یوٚتام أمِس سٲرسٕے بدنہِ مُبارکَس. ہُپٲرۍ چھِ تَڑپان یہِ حظ، یہِ کَرِ سُہ اِنسان تصوُر کہِ معموٗلی خوش چھُ یِوان، دَگ چھِ وۄتھان پوٗرٕ جِسمَس، یُس زَن سٲرسٕے بدنہِ مُبارکَس آیہِ خالٕے تُلنہٕ تھوٚد، مُسلَے آو تھوٚد تُلنہٕ، تٔمِس کیٛازِ گُدریو؟ بہرحال یہِ روٗز زِندٕ، اَلبتہ تَشَن چھِ یہِ، تَڑپان چھِ یہِ. فِرعونَن اوس یِمَن ووٚنمُت کہِ أمِس کٔرِو کٲم، أمۍ سُنٛد بُتھ کٔرۍزیو أتھۍ محل خانَس کُن. وجہ کیٛاہ چھُ؟ ییٚمہِ ساتہٕ أمۍ سُنٛد نظر آسہِ اَتھ کُن پٮ۪وان، یہِ آسہِ فوراً أمِس آسہِ احساس گژھان کہِ وٕچھ کَمہِ مُلکہٕ نِش آیَس بہٕ محروٗم کَرنہٕ، کَمہِ بادشاہ تہٕ کَمہِ بٔنٛگلہٕ نِش آیَس محروٗم کَرنہٕ اگر مےٚ مونمُت آسہِ. اِسلیے گوٚژھ أمِس یہِ احساس تہِ مرنہٕ برونٛٹھ گوٚژھ أمِس یہِ احساس گژھُن، أمِس اوس اُکنُے رُخ کٔرِتھ. بہرحال اَمی ساتہٕ ییٚمہِ ساتہٕ یہِ سٲرٕے أمِس خال ووٚتھ، فِرعون دوٚپُس وٕچھتا مےٚ کٔرٕکھ ژٕ ذٔلیٖل تہٕ حقیٖر ژھٕنۍ مےٚ کٔرِتھ، یہِ محل نِش ژھٕنِکھ محروٗم کٔرِتھ، مٔلکہٕ ٲسٕکھ بادشاہ بایی مۄکلییَکھ، وۄنۍ روٗزٕکھ نہٕ بادشاہ بایی، مےٚ وَنیوٕے ژےٚ میون مان، ژےٚ مونُت نہٕ کینٛہہ، وٕچھ کۄس حالت کٔرمٕے ژےٚ. أمۍ کوٚر دُعا اَمی ساتہٕ، أمۍ کیٛاہ دُعا کوٚر؟ رَبِّ ابْنِ لِی، یا اللہ مےٚ کَر ژٕ پنٛنہِ طرفہٕ عطا بَیتًا فِی الجَنَّة، رَبِّ ابْنِ لِی عِنْدَکَ بَیتًا فِی الجَنَّة، یا اللہ پنٛنہِ طرفہٕ کَرُن جنتَس منٛز مےٚ گَرٕ عطا. ییٚمۍ فِرعونَن ژھٕنۍ بہٕ پنٛنہِ محل خانہٕ نِش محروٗم کٔرِتھ، بہٕ اوسُس بادشاہ باے، چانہِ موٗجوٗب ترٛووُم سلطنت، چانہِ موٗجوٗب ترٛووُم یہِ دولت، چانہِ موٗجوٗب ترٛووُم یہِ مکان تہٕ یہِ عٲش تہٕ آرام، یا اللہ رۄب ابنِ لِی عِنْدَ بَیتَکَ بَیتًا فِی الجَنَّة، یا اللہ وۄنۍ کَرُن پنٛنہِ طرفہٕ جنتَس منٛز اَکھ گَرٕ عطا. یہِ مونٛگ حضرت آسیَن کَمہِ ساتہٕ؟ اَتھ حالتَس منٛز. یہِ چھُ پنٛنہِ شانہٕ مُطابِق حضرت آسیا، بہٕ چھُس وَنان کہِ اللہ پاک کوٗتاہ قدردان چھُ، یِمو مونٛگ پنٛنہِ شانہٕ مُطابِق حضرت آسیَن. بہرحال اَمہِ پَتہٕ روٗز یہِ زِندَے، فِرعون دوٚپُکھ أنِو سا مَرژٕوانٛگنہٕ، ترٛٲیِو سا سٲرسٕے جِسمہِ مُبارکَس منٛز. آیہِ مَرژٕوانٛگنہٕ، پوٗرٕ جِسمہِ مُبارکَس آیہِ ترٛاونہٕ، تَشَن چھِ حضرت آسیا رضی اللہ تعالیٰ. بہرحال شہیٖد سپدِ حضرت آیہِ یِم ہُم تہِ، تہٕ یہِ تہِ آیہِ أکسٕے جایہِ دَفَن کَرنہٕ، أکِس وادی منٛز. حضرت رسول اکرم صلی اللہ علیہ وسلمو کوٚر ہجرت، معراج کوٚرُکھ، یُتھُے معراج کَرنہِ گٔے تِم، جبرائیل علیہ الصلوۃ والسلام ٲسۍ سۭتۍ بیت المقدس تامَتھ، مسجد حرام پٮ۪ٹھ گٔے گۄڈٕ بیت المقدسَس تامَتھ، أکِس وادی منٛز وٲتۍ، واریاہ قٕصہٕ وٕچھِکھ، واریاہ حالات وٕچھِکھ وَتہِ، أکِس وادی منٛز وٲتۍ، اَتہِ وٕچھُکھ معطر گٔمٕژ تَمام وادی، سٲرٕے وادی حظ مُشکہٕ سۭتۍ معطر گٔمٕژ. حضرتو فرمو جبرائیلَس، دوٚپمَس جبرائیل یہِ عُمدہ خُشبوٗ کیٛازِ یَتھ وادی منٛز، وجہ کیٛاہ چھُ؟ فرمووُس یا رسول اللہ صلی اللہ علیہ وسلم، فِرعونَس ٲس اَکھ باندی، تٔمۍ مون حضرت موسیٰ علیہ نبیٖن علیہ السلام، بیٚیہِ ٲسٕس پَنٕنۍ گَرواجنہِ حضرت آسیا، تِمو حظ لوٚب شہادت، تِمو مون نہٕ فِرعون رۄب، تِم حظ آے ییٚتھۍ وادی منٛز دَفَن کَرنہِ، تِہنٛدِ بدنہِ مُبارکہٕ منٛز چھِ خُشبوٗ نیران. مشقت ٲس مُختصر، تکلیٖف اوس عارضی، سُہ تکلیٖف گوٚو ختم، راحت چھِ. یِمو کیٛاہ منٛگیو؟ رۄب ابنِ لِی عِنْدَکَ بَیتًا فِی الجَنَّة، حضرت آسیا یا اللہ پنٛنہِ طرفہٕ کٔرۍزِ وۄنۍ جنت عطا، اکھ گَرٕ دیٖزٮ۪م تَتہِ. یُتھُے حضرت خدیجت القبرا رضی اللہ تعالیٰ ہَس انتقال قریٖب ووت، حضرت رسول پاک صلی اللہ علیہ وسلم گٔے أسۍ مُخاطب، دوٚپمَس خدیجہ یُتھُے ژےٚ انتقال گژھی، اللہ پاک ترٛایی ژےٚ جنتَس منٛز، ژےٚ ترٛایی سُہ، یُتھُے ژےٚ جنتَس منٛز ترٛایی، جنتَس منٛز یُتھُے اَژَکھ، تَتہِ ؤنۍ زِ میٛانٮ۪ن دۄن گَرواجَن سلام میٛانہِ طرفہٕ. دوٚپُکھ پَنٕنۍ خانٛدارَن حضرت رسول اکرم صلی اللہ علیہ وسلم سوٗزو سلام تُہۍ. خدیجہ گٔے حٲران، دوٚپُس یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس تۄہہِ گۄڈنِچ گَرواجِنۍ، مےٚ برونٛٹھ کۄس گَرواجِنۍ ٲس تۄہہِ؟ گۄڈنیُک نِکاح چھُ تۄہہِ مے سۭتۍ؟ ووٚنمَس خدیجہ، چانہِ برونٛٹھ چھِ مےٚ زٕ گَرواجنہِ جنتَس منٛز واتمٕژ، اَکھ گٔے حضرت آسیا، بیٚیہِ گٔے حضرت مریم علیہ الصلوۃ، تِم چھِ چانہِ کھۄتہٕ برونٛٹھ واتمٕژ، اللہ پاکَن چھُ تِہُنٛد نِکاح مےٚ سۭتۍ کوٚرمُت، اِسلیے تِمَن ؤنۍ زِ میٛانہِ طرفہٕ. قۄربٲنی ٲس مُختصر، ٲس نہٕ حظ، تکلیٖف اوس محدوٗد، تکلیٖف گوٚو ختم، اللہ پاکَن کوٗتاہ دیُت حظ. حضرت آسیاہَس آسہِ ہا وُہمو گُمان کہِ بہٕ وَن خۄداے سٕنٛدِس محبوٗب سٕنٛز گَرواجِنۍ بَنہٕ بہٕ جنتَس منٛز، کٕم محل خان میلیو مےٚ حظ؟ عمل ٲس مُختصر، عمل ٲس واریاہ کَم حظ، اَجر کوٗتاہ میلیو؟ اِسلیے چھُ بَنٛدٕ چھُ کَران مُختصر اعمال، اللہ پاک چھُس تیوٗت دِوان، أمِس چھُنہٕ وُہمو گُمانَس منٛزٕے آسان.